السلام علیکم، ویلکم چھُو تُہۍ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ حلوٕچ ریسِپی شِیر، یۄس واریاہ زیادٕ مَزٕدار چھِ بَنان۔ گیسَس پٮ۪ٹھ تھوٚو مےٚ بانہٕ تہٕ اَتھ منٛز ترٛاوٕ بہٕ 2 گِلاس آب۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن 2 کپ کھنٛڈ۔ کھنٛڈ رَلاوٕ بہٕ اَصٕل پٲٹھۍ آبَس سۭتۍ۔ ییٚتٮ۪ن نی مےٚ کینٛہہ ڈرٛاے فرٛوٗٹٕس تہٕ یِم تہِ رَلاوَکھ بہٕ أتھۍ سۭتۍ۔ سون کھنٛڈ آب چھُ بالکل تیار۔ وۄنۍ نِمہٕ بہٕ ییٚتٮ۪ن اَکھ کَڑٲے۔ کَڑٲے گرم گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز گٮ۪و۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن 2 کپ سوٗجۍ۔ وۄنۍ رَلاوہون أسۍ سوٗجۍ گٮ۪وَس سۭتۍ اَصٕل پٲٹھۍ۔ اَتھ چھِ أسۍ لگاتار پھِرَن پھِرَن دِنۍ، ییٖتِس کالَس نہٕ یہِ گولڈن برٛاوُن گژھِ۔ سوٗجۍ گٔے گولڈن برٛاوُن۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن کھنٛڈ آب، یُس اَسہِ گۄڈٕنیتھٕے تیار اوس تھوٚمُت کٔرِتھ، تہٕ رَلاوہون سوٗجِس سۭتۍ اَصٕل پٲٹھۍ۔ سون حلوٕ چھُ بالکل تیار۔ وۄنۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھٕ بیٚیہِ کینٛہہ ڈرٛاے فرٛوٗٹٕس۔ اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسہِ آمٕژ، سٲنۍ چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈ بیک۔ اللہ حافظ۔